السلام علیکم دوستو، وٕنکٮ۪ن چھِ اکھ شاکِنٛگ نِوٕز برونٛہہ کُن آمٕژ، یُس زَن اکھ مہرین ٲسمٕژ چھِ، یُس زَن سُہ شٮ۪ن دۄہَن ہٕنٛز مہرین ٲسمٕژ، لیکِن آز چھِ تٔمۍ سُنٛد اٮ۪کسِڈٮ۪نٛٹَس منٛز ڈٮ۪تھ گٔمٕژ۔ تو دوستو، تۄہہِ تام واتناو بہٕ ویٖڈیو کِلِپ وٕچھنہٕ برونٛہہ چھِ بہٕ یژھان اَکٕے رِکویسٹ، یہِ سٲنۍ چَنَل کٔرِو سَبسکرٛایب، ؤلِو وٕچھو ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو یہِ مٔزیٖد أسۍ کَتھ کَتھ۔ ییٚمہِ سُنٛد تُہۍ فوٹوگراف چھِ وٕچھان، أمِس حظ گٔے ریٖسٮ۪نٛٹلی ڈٮ۪تھ حظ جِناب، اللہ تعالیٰ کٔرِن أمِس جنت الفردوستہ۔ یِہِنٛدیو گَرِکیو چھِ کٔرمٕژ گُزٲرِش پوٗرٕ کٔشیٖر أمۍ سٕنٛدِ خٲطرٕ دُعایہِ مغفرت کَرُن۔ تو دوستو، تۄہہِ چھِ وٕچھمٕژ یہِ ویٖڈیو کِلِپ، اَتہِ چھِنہٕ یہِ معلوٗمات گٔمٕژ کینٛہہ یہِ ماہرِن چھِ کَتِچ۔ تو دوستو، یِتھ پٲٹھۍ چھِ وَننہٕ یِوان، یہِ چھِ بَڈگامِچ۔ تو دوستو، خۄدا کَرِ یِمَن جنت الفردوس عطا۔ تہٕ مِلو أکِس نٔیِس ویٖڈیوَس منٛز، وَنُن تھٲیزیو خیال، بہٕ دِیِو بہٕ أسۍ اِجازت۔ اللہ حافِظ۔